مےٚ وَن سا سکیٖنہٕ ترٛیشہِ پرٛاران چھے۔ قدح وار باریو۔ چانہِ علم کُس تُلم عباس۔ حاجت مند چھُنہ یتھ مجلسہِ منٛز، دٲدۍ لد چھُنہ یتھ مجلسہِ منٛز۔ آ، بس باب الحوائج ناوس لگیا۔ زینبٕنۍ غمخوار ورٲے عباس۔ تۄہہِ لوٚگوُ میون سوٗد تہٕ بیٚیہِ نہٕ پتہ لَسرَس پَران یہِ ماجہِ پتہٕ تۄہہِ ووٚنوُ سٮ۪ٹھاہ۔ خۄدایا چھِ فرمٲے یِہوٚے علمدارِ کربلا، ییٚمِس ییٚمِس حاجت حاجت کَرُس روا۔ یِم یِم بے اولاد تِمن کر اولادِ صالح عطا۔ یُتھُے جناب حضرت عباس آز زیٖن بر زمیٖن پیوٚو، نظر دِژٕن خیمہٕ گاہ کُن، تہٕ ٲسۍ نا بوزان، سکیٖنہ تہِ چھِ پیاران۔ آلو دیُتُن پننِس بٲیِس حسینس کُن، عباسن مولوی جان۔ دوٚپنس حسین بایو، عباسن ہسا جان ووٚنُے بایو۔ بس بہٕ مارٕ گوسَے، گُرِ پٮ۪ٹھ پیوسَے۔ بدرٕچ آواز آیہِ۔ حضرت زہرا کرنو دیٖنہٕ دُنیا آباد۔ خدا کرنو یہِ سمُن پرُن۔ تُہۍ چھِو ودن وٲلۍ ییٚتہِ۔ ییٚتہِ چھِو ودن وٲلۍ ییٚتہِ مےٚ نظرِ گژھان۔ یہِ زانہِ سُہ یُس حضرت عباس سٕنٛدِ قبر وُچھِ أچھو۔ مےٚ سا واریاہ کوٗشِش کریے، حسین بایو، میانہِ اَتھٕ ما کینٛہہ آو بایو۔ ییٚلہِ سا میون سکیٖنس وَنکھ بایو۔ بس اَدٕ کِتھ پٲٹھۍ درٛاو اِمام حُسین ژھانٛڈنہِ؟ ژھانٛڈُن کُس؟ ناو ہیٚیِو نا، ژھانٛڈُن کُس چھا جوان وَنان؟ نہ، بٔڑۍ پَہَن ہیٚیِو ناو۔ ژھانٛڈُن چھُ حضرت عباس۔ ژھانٛڈنہِ کُس درٛاس؟ آے خدایا۔ بوے چھُ بٲیِس مُہِمُک یار آسان، مُہِمُک غمخار آسان۔ یُس تہِ مُصیٖبت آسہِ، اِمام حُسینَس سُنٛد اَکُے عالم۔ ییٚمہِ ریشہِ تس ترٛوو تس بایو۔ ہاے خدایا۔ ستن جاین گوٚو۔ یِم سٲری آواز کٔرِتھ تۄہہِ پانَس یِمن لُکن۔ اَتھ کِتھ پٲٹھۍ درٛاو اِمام حُسین؟ ییٚتہِ ما زوارا کانٛہہ؟ اکھ گوٚو بَڑِ حضرت، بیٛاکھ گوٚو أتی روزان نا زوار اِستاد ووٚنمُت۔ بیٚیہِ چھا کانٛہہ زوارا؟ ییٚلہِ قبرِ حضرت عباس وُچھ، بیٚیہِ یَس شوق زَن نیرِ اِمام حُسینَس پَتہٕ پَتہٕ۔ بٲے راج اوس پیران وَتہِ۔ اِمام حُسین چھُ وَتہِ وَتہِ پھیران۔ اَکی وَتہِ چھُ پَران، عباسا، عباسا، اوس پیران۔ پتھر پیٚیِو نا تُہۍ سٲری، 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 سٲری زوٚن۔ وَنُن چھُ مےٚ مقصد، اَتی ؤتھِو تھوٚد۔ سُے ؤتھِو تھوٚد یُس اوٚش قطرہ ترٛایہِ، آو وَنُن اوس۔ یُتھُے امام حسین ووت شانس پٮ۪ٹھ حضرت عباس، تُہۍ بوٗزِو یہِ کتھ۔ اتہِ تُلُن حضرت عباس سُنٛد جسد، سرِ مبارک روٚٹُن پننٮ۪ن زانوائے مبارکن پٮ۪ٹھ۔ حضرت عباسس چھُ پنُن دستائے مبارک سرٕ پٮ۪ٹھ پھِران۔ امام حسین، بوے چھُ وفادار، وفادارِ کربلا حضرت عباس علیہ السلام۔ یُس أمۍ سُنٛد ناو ہٮ۪وان، یُس تٔمِس نِش پھِرِو، حاجت تہِ چھُس روا گژھان، مُشکِل تہِ چھُس آسان گژھان۔ کانٛہہ کورِ مول آسہِ، کوٗر نکھٕ والنٕکۍ اسباب چھُس پروردگار مُہیا کران۔ کانٛہہ قرض دار آسہِ، کانٛہہ بیمار دار آسہِ، مگر یہِ کرِ مےٚ وعدٕ، مصائب حضرت عباس۔ اکھ شبن تہِ ووٚن نا، یُس اتھ دربارس منٛز اژان، سُہ چھُنہٕ خٲلی واپس نیران۔ یہِ چھُ سون عقیٖدٕ۔ یُس روضۂ عباس آسہِ، سُہ چھُنہٕ پتہٕ خٲلی واپس نیران۔ زوار تہِ یی ونان، واریاہن زوارن ووٚنُم، ییٚلہِ اور ژاو، کیٛاہ چھُ ونان؟ دپان، أسۍ کھوٗژۍ اژنس، مگر ییٚلہِ آے، ییٚلہِ روضۂ عباس ژاے، پتہٕ ؤتھۍ سٲری دٲدۍ۔ پتہٕ ؤتھۍ جناب عباس سٲری دٲدۍ، ژاے دادٮ۪ن گوٚو آسان۔ مگر یُتھُے کۄچھِ منٛز امام حسینن روٚٹ سرِ حضرت عباس، اتہِ وُچھنس، دوٚپنس، عباس، مےٚ روٗد اکھ طمع۔ اورٕ گٔے وژنس آواز، اکھ میانہِ کیٛاہ؟ دوٚپنس، از دِہن مےٚ بایا کٔرِتھ عالم۔ کیٛاہ وَنان وٲلۍ چھِوا؟ ہے، تُہۍ چھِو جناب عباس وَنان وٲلۍ، ییٚتہِ چھُو نہٕ ییٚتہِ۔ کَران وٕچھ آواز، دَپان، علمدارِ کربلا وَنو از سٲری یکجا۔ سورُے یکجا ترٛٲوِتھ وَنو حضرت عباس سٕنٛدٮ۪ن مصائبن، مُصیبتن۔ دوٚپنس، از دِکھ نا مےٚ بایا کٔرِتھ عالم، تِکیٛازِ حضرت عباس اوس نہٕ زانٛہہ حیا سان بایہِ ونان۔ تٔمۍ، یہِ اوس ہمیشہِ ونان، بہٕ چھُس غلام، ژٕ چھُکھ میون آقا۔ حسین ونان، از ونکھ نا بایہِ؟ دوٚپنس، نہ بایہِ ونان۔ دوٚپنس، حسین بایو۔ دوٚپنس، مےٚ چھے دگ۔ دوٚپنس، وَن زیادٕ دگ کتھ چھے؟ زیادٕ دگ کتھ چھے؟ شانن چھے آواز دگ؟ کتھ جایہِ چھے دگ؟ دوٚپنس، بایہِ زیادٕ دگ چھی، مےٚ چھُے چشمایہِ مُبارکن آمُت کان۔ مےٚ چھُے چشمایہِ مُبارکن آمُت کان۔ کیٛاہ وُچھ امام حسینن؟ تُہۍ ؤنۍزیو یہِ مِصرٕ، تُہۍ ؤنۍزیو۔ دپان خلقو وُچھنس أچھن دُشاک تیٖر آمُت۔ نہ ییٚلہِ مےٚ ودنٕچ آواز یی تیٚلہِ وَن۔ چھُنہ جناب عباس سُنٛد ودُن؟ نہ تھوٚد نہ، ودنٕچ آواز۔ وُچھنس أچھن دُشاک تیٖر آمُت۔ خوٗن پھٔٹِتھ۔ گوٚمُت تمامے ظُلمس گوٚو۔ آ، وَلہٕ، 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 وَلہٕ۔ آ، وَلہٕ، وَلہٕ۔ صاحب برادر چھُوا کانٛہہ اَندر؟ دوٗرِ دوٗرِ اگر چھُ سُہ روٗزِ اِستاد۔ وُچھنس أچھن دُشاک تیٖر آمُت۔ صاحبِ خانن کوٚر التماس، نتہٕ ترٛاوہا أتی۔ أمۍ سٕے علمدارِ کربلا سٕنٛدِ ترٛاوہا أتی۔ اما دوستارو، یِم سٲری مُصیٖبت پیٚیہِ وٕچھِنۍ جناب زینبس۔ جناب زینب چھِ سۄ بیٚنہِ یۄس مرگن ٹُکرٲو۔ اوے ووٚن روزِ عاشورہ جناب زینبن بٲیِس، دوٚپنس، بایا، ژٕ رَٹھ کربلا، بہٕ رَٹے شام۔ بیٚیہِ کیٛاہ ووٚنُس؟ دوٚپُن، وَنَے ؤنِو نا۔ دوٚپنس، بایہِ، ژٕ رَٹھ گبر ییٚتہِ، بہٕ نِمکھے کورِ پانس۔ ژٕ رَٹھ گبر، بہٕ نِمکھے کورِ۔ ییٚلہِ عمر ابن سعدن زٔجیٖر کٔر جناب زینبس، اگر وَدن وول چھُو تۄہہِ دِیِو نا وَدنٕچ آواز۔ دوٚپُن، زینب نیٖوُن وۄنۍ کوفہ، یہِ نیٖوُن شام۔ ییٚلہِ زٔجیٖر کٔرِتھ جناب زینبس، گاہے چھِس کوفہ نِوان، گاہے چھِس شام نِوان۔ اکھ آو لۄکُٹ گنٛڈنہٕ، بیٛاکھ آو بوٚڑ گنٛڈنہٕ۔ جناب زینبس سۭتۍ گنٛڈٕکھ جناب سکینہ۔ چونکہ ییٚمۍ صاحبن کوٚرُن التماس، نتہٕ ترٛاوہا أتی ذاکر وَدن۔ دپان زینب چھِ زنجیٖر لدوان، مرگن کوٚرمُت طوفان، مُشکِل کُشا بابو۔ زینب چھِ زنجیٖر لدوان، مرگن کوٚرمُت طوفان، مُشکِل کُشا بابو۔ کرنا آلو، مُشکِلات کُشاس کرنا آلو۔ آہ، یہِ کۄس مٔرِتھ سوٗر دَپان، آہ، یہِ کۄس مٔرِتھ سوٗر، یِہوٚے چھا مُشکِل کُشا۔ میٲنۍ جوٲنی لٔگۍ دوا دوا جناب زینب بابس کَران۔ کوٗر کوٚت گژھِ بابس وَرٲے؟ پھر وَنَے مےٚ شامہِ شامہِ ہاونَے مےٚ گردان۔ دَپان، یہِ کۄس مٔرِتھ سوٗر؟ دَپان، یہِ کۄس مٔرِتھ سوٗر؟ یِہوٚے چھا علی سٕنٛز کوٗر؟ مُشکِل کُشا بابا۔ بابا، مُشکِل کُشا سالو کران۔ بابا، مےٚ ٲسی اکھ ستھ وۄنۍ۔ بابا، مےٚ ٲسی اکھ ستھ۔ ییٚلہِ بیٚنہِ مُہِم یِوان، یہِ کٕمن وَنان مُہِم؟ تۄہہِ سا ؤنِو۔ باین وَنان، مگر ساروی کھۄتہٕ چھِ زیادٕ کٲنٛسہِ کورِ سۭتۍ لگاو آسان۔ حضرت زینبس اوس زیادٕ لگاو جناب عباسس سۭتۍ، ییٚلہِ تہِ تورٕ آسہِ۔ ییٚلہِ زیادٕ مُہِم آسہِ، ذٲکِر وَنان، کیٛاہ اوس وَنان جناب زینب؟ گرٛاو کرٕہا اَلہٕ بس، یہِ آسہِ ٲخری بند، أتی کرو کٲم۔ بابا، بابا، مےٚ نہ چھُے نہٕ پنُن غم، مےٚ چھےٚ زنجیٖر کٔرِتھ، مےٚ چھُ شام گژھُن، مےٚ چھِ شُرۍ رَلٕنۍ۔ شاید آسہِ اورٕ آواز نجفہٕ پٮ۪ٹھ، میٲنۍ کوٗر زینب، تیٚلہِ کیٛاہ غم چھُ؟ وَنوا غم جناب زینب سُنٛد؟ یہِ وَنو یہِ بند، ودان، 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 ودانٕے گژھو گرٕ۔ دوٚپنَس، بابا، بوز سا کَتھ کیٛاہ؟ مظلوم حسین وَتہِ پٮ۪ٹھ ڈولان چھُ در دِل ہٮ۪تھ۔ دِژہَس نہٕ مَرنٕنۍ ترٛیش۔ دِژہَس نہٕ مَرنٕنۍ ترٛیش۔ مُشکِل کُشا بابو، زینب چھِ فِکرِ للوان۔ مرگن کوٚرُم قربان، مُشکِل کُشا بابو۔ صلی اللہ علیک یا ابا عبداللہ یا لیتنا کنا معکم فوزا فوزا عظیما۔ السلام علی الحسین وعلی علی ابن الحسین وعلی اولاد الحسین وعلی اصحاب الحسین۔ خدایا، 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 سون پرُن تھٲیزِ قبوٗل، یہِ سون کم تازی تھٲیزِ قبوٗل، اتھ کٔرزِ درجہ اجابت عطا۔ خدایا، بیمارن بخش شفا۔ خطِ نظر بیمارن شفا، حاجت مندن ہٕنٛدۍ حاجات روا، یِمن مشکل تِمن کر مشکلات آسان۔ خدا۔